بسم اللہ الرحمن الرحیم۔ السلام علیکم۔ Welcome چھُ تُہُنٛد بیٚیہِ اَکہِ لَٹہِ سانہِ یَتھ یوٗٹیوٗب چینلہِ پٮ۪ٹھ، یَتھ زَن ناو چھُ کُک وِتھ امبریٖن۔ سٲنۍ أزِچ ریسِپی چھِ نوٚو ہاکھ تہٕ کۄکُر۔ ریسِپی سٹارٹ کرنہٕ برٛونٛہہ، اگر تُہۍ یَتھ چینلہِ پٮ۪ٹھ نٔے چھِو، چینل کٔرۍزیو سبسکرایب تہٕ ویٖڈیو وٕچھزیو اینڈَس تام۔ چلو کرو أسۍ ریسِپی سٹارٹ۔ ییٚتٮ۪ن چھُ مےٚ نِمُت یَتھ منٛز آب، یَتھ بانَس منٛز، تہٕ اَتھ منٛز ترٛاوو أسۍ یِم چِکن پیٖسِز۔ چِکن پیٖسِز اَتھ منٛز ترٛاونہٕ پَتہٕ ترٛاوو اَتھ منٛز أسۍ لیٚدرِ چمچہٕ اَکھ تہٕ اَتھ اَنو أسۍ پھُکَر۔ ییٚتٮ۪ن گوٚو یہِ بویِل تہٕ أسۍ کَرو وۄنۍ یِم چِکن پیٖسِز فرٛاے۔ یَپٲرۍ نیوٗ مےٚ یہِ مَسٹٲرڈ آیِل۔ یُتھُے یہِ گرم گژھِ تہٕ اَتھ منٛز کَرو أسۍ یِم چِکن پیٖسِز فرٛاے۔ چِکن چھُ اَسہِ اَصٕل پٲٹھۍ فرٛاے کَرُن توٚتامَتھ، یوٚتامَتھ یہِ گولڈن برٛاوُن گژھِ۔ تہٕ اَکہِ سایڈٕ چھُ ییٚتٮ۪ن یہِ فرٛاے گوٚمُت، یَتھ کَرو أسۍ وۄنۍ سایڈ چینج۔ تہٕ کَرو پَتہٕ یہِ دۄشوٕیو سایڈو أسۍ فرٛاے۔ یِم پیٖسِز اَسہِ فرٛاے چھِ ییٚتٮ۪ن گٔمٕتۍ تہٕ تِم کَڑو أسۍ أکِس پلیٹَس پٮ۪ٹھ نٮ۪بَر۔ تہٕ یِتھَے پٲٹھۍ کَرو أسۍ باقٕے پیٖسِز تہِ فرٛاے وۄنۍ۔ یَپٲرۍ گوٚو یہِ کۄکُر گوٚو سورُے فرٛاے۔ تہٕ وۄنۍ کَرو أسۍ باقٕے تیٲری۔ یَپٲرۍ نیوٗ مےٚ پریشر کُکر۔ اَتھ منٛز ترٛاوو أسۍ یِہوٚے تیٖل، یَتھ منٛز اَسہِ یہِ کۄکُر فرٛاے کوٚر۔ تہٕ وۄنۍ ترٛاوو أسۍ اَتھ منٛز یہِ ہاکھ۔ یہِ چھُ نوٚو ہاکھ، یُس آز چھُ آسان۔ تہٕ اَتھ منٛز چھُ مےٚ تھوڑا تھوٚومُت یہِ گَنٛڈَن ہُنٛد یہِ پیٚٹھِم، گَنٛڈَن ہُنٛد یہِ پوٚز تہِ، بیٚیہِ چھُ تھوٚومُت یہِ نوٚو رُہُن اَتھ منٛز مےٚ۔ یہِ تہِ ترٛاوو أسۍ أتھۍ منٛز۔ تہٕ بیٚیہِ اوس اَتھ منٛز مےٚ تھوڑا سا دانہِ وَل بٔرٕگ تھوٚومُت۔ تہٕ یِم ترٛاوو أسۍ اَتھ، یُتھُے مِکٕس چھِ آسان یِم واریاہ چیٖز، تہٕ اَتھ چھُ گژھان زیادٕ ٹیسٹ تَمہِ سۭتۍ۔ ہاکھ یَتھ منٛز ایڈ کرنہٕ پَتہٕ ترٛاوو أسۍ اَتھ منٛز وۄنۍ نوٗن چمچہٕ اَکھ زٕ۔ نوٗنہٕ سۭتۍ چھُ اَتھ یہِ آب نیران۔ کَرو یہِ أسۍ مِکٕس اَصٕل پٲٹھۍ۔ کَرو أسۍ ویٹ یوٚتامَتھ تَتھ یہِ آب نیرِ۔ وۄنۍ ترٛاوو أسۍ اَتھ منٛز یہِ رُہُن۔ اَتھ ٲسۍ تھوٚمُت مےٚ چاپ کٔرِتھ نیُک نیُک، تہٕ یہِ ترٛاوو أسۍ اَتھ منٛز۔ اَمہِ پَتہٕ ترٛاوو أسۍ یَتھ منٛز یِم مصالہٕ۔ یِم چھِ مےٚ نِمٕتۍ مرژٕوانٛگن چمچہٕ بٔڑۍ زٕ، لیٚدرِ چمچہٕ اَکھ تہٕ بٲدیان پاوڈر چمچہٕ زٕ۔ تہٕ یہِ ترٛاوو أسۍ اَتھ منٛز۔ تہٕ یہِ کَرو أسۍ مِکٕس تہٕ اَتھ تھاوو أسۍ پٮ۪ٹھٕ وۄنۍ ڈَکَن بنٛد تہٕ دِمو اَتھ أسۍ ترٛےٚ ٹُو ژور سِٹیٖم، تاکہِ یُس یہِ ہاکھ چھُ، یہِ گژھِ سافٹ تہٕ بیٚیہِ یُتھ یہِ آب چھُ اَتھ درٛامُت تہٕ یہِ تہِ گژھِ ڈرٛاے۔ ژورو سِٹیٖمو پَتہٕ کَرو اَتھ أسۍ یہِ ڈَکَن رِموٗو۔ تہٕ یُس یہِ ہاکھ چھُ، یہِ چھُ گوٚمُت سافٹ۔ چھُ واریاہ اَصٕل کَلر آمُت۔ تہٕ وۄنۍ کَرو أسۍ اَتھ منٛز یُس اَسہِ فرٛاے اوس تھوٚمُت چِکن کٔرِتھ، سُہ کَرو أسۍ وۄنۍ اَتھ منٛز ایڈ۔ ایڈ کٔرِتھ کَرو یہِ أسۍ اَصٕل پٲٹھۍ مِکٕس۔ یہِ تھاوو أسۍ کینٛژَس ٹایمَس یِتھَے پٲٹھۍ ہاے فلیمَس پٮ۪ٹھ، تاکہِ یُس یہِ اَتھ یہِ ایٚکسٹرا آب اوس، یہِ گژھِ ڈرٛاے۔ تہٕ یہِ گوٚو ییٚتٮ۪ن خۄشِک، اَتھ درٛاو تیٖل نٮ۪بَر۔ تہٕ ییٚتٮ۪ن ترٛاوو أسۍ اَتھ بٔڑ ٲلہٕ زٕ۔ کَرو یہِ أسۍ بیٚیہِ مِکٕس۔ ییٚتٮ۪ن چھُ اَتھ واریاہ اَصٕل کَلر آمُت۔ تیٖل تہِ چھُ اَتھ درٛامُت نٮ۪بَر وۄنۍ۔ تہٕ وۄنۍ ترٛاوو أسۍ اَتھ منٛز یہِ چِکَن سٹاک، یَتھ منٛز اَسہِ چِکَن اوس بویِل کوٚرمُت، یہِ ترٛاوو أسۍ وۄنۍ اَتھ منٛز۔ چِکَن سٹاک ایڈ کرنہٕ پَتہٕ تھاوو اَتھ أسۍ پٮ۪ٹھٕ ڈَکَن کینٛژَس ٹایمَس۔ تہٕ وۄنۍ چھُ اَسہِ یِتھٕے پٲٹھۍ گرٛٮ۪کناوُن لگ بگ 10-15 مِنَٹ تامَتھ۔ 10-15 مِنٹَن ہاے فلیمَس پٮ۪ٹھ گرٛٮ۪کناونہٕ پَتہٕ کَرو اَتھ أسۍ گیس بنٛد تہٕ دِمو اَتھ أسۍ ریسٹ وۄنۍ۔ لگ بگ 5-6 مِنٹَن ریسٹ دِنہٕ پَتہٕ کوٚر اَسہِ یہِ چیک، یہِ چھِ بِلکُل ریڈی گٔمٕژ یہِ ریسِپی سٲنۍ۔ نوٚو ہاکھ تہٕ چِکَن۔ تھوڑا سا گرٛیوی چھِ مےٚ اَتھ تھٲومٕژ۔ تہٕ اَتھ چھُ واریاہ اَصٕل کَلَر آمُت۔ تہٕ أتھۍ سۭتۍ گٔے سٲنۍ أزِچ ریسِپی ریڈی۔ تۄہہِ اگر سٲنۍ أزِچ ریسِپی پَسنٛد آسہِ آمٕژ، ویٖڈیو کٔرۍزیو لایِک تہٕ شِیَر، بیٚیہِ دیٖزیو پَنُن فیٖڈبیک کَمٮ۪نٛٹ سیٚکشَنَس منٛز۔ ریسِپی کٔرۍزیو ضروٗر ٹرٛاے۔ اللہ حافظ۔